وَزٕ چھے راتس نہٕ چہِ گِنٛدنٕچ فیضانو۔ پرنٕچ لیکھنٕچ لولا برنٕچ فیضانو۔ ییٚلہِ ژےٚ پیپر برونٛٹھ کُن واتی زنٛگ زٕ ہیوٚر گژھن فیضانو۔ فیضانہ ہو، فیضانہ ہو، منٛزٕ لاگنے مٲنٛزِ نمن فیضانہ ہو۔ گوٚبُر، کھوٚت اَسہِ تیٲری؟ ڈیڈ، تیٲری چھِ پکان برونٛٹھ کُن، تیٲری چھِ پکان انشاءاللہ۔ کیٛاہ چھُے باسان، یِہُس تَرکھا کِنہٕ یِہُس چھُ مےٚ کَپٲرۍ؟ یِہُس چھِ ژےٚ پَیی، میٛٲنۍ چھِ ژےٚ ہمیشہِ پَیی۔ یہِ مےٚ ہمیشہِ کوٚر نِکر، تَتھ ژھُن مےٚ ڈَل، بہٕ وادَس منٛز سُہ تہِ ما ڈَلو جویِن۔ ژٕ مہ ہےٚ ٹٮ۪نشن کینٛہہ، اگرے گژھِ ایٚگزامَس منٛز یورٕ اورٕ کینٛہہ، مےٚ چھُ تَتہِ چَنل۔ آو، تیٚلہِ کیٛاہ چھُ مےٚ یاد؟ تیٚلے وَنہٕ بہٕ کِتابٕے، مےٚ ووت گٲنٛٹہٕ یاد، ییٚلہِ ژےٚ چَنل چھے ٲسمٕژ اَتہِ۔ کِتاب گوٚو گۄڈٕ، سۄ چَنل چھَم نہٕ کینٛہہ۔ تیٚلہِ کۄس چَنل چھے؟ بہٕ بدل، مےٚ کَتہِ گٔے ماسٹرَن سۭتۍ زان؟ تیٚلہِ؟ مےٚ چھِ بدل چَنل۔ کۄس چَنل؟ TV channel. ہاے خۄداے میٛانہِ، مےٚ دوٚپ ژےٚ چھے چَنل۔ اچھا، TV channel چھے، سۄ کیٛاہ اَنان یوٗرۍ؟ یہِ کوٚرُتھ نا وُمرِ ژےٚ۔ یہِ ژےٚ کوٚرُتھ یی وُمرِ، ییٚلہِ یِتھَے کٔنۍ وۄنۍ یِم اورٕ یورٕ کَتھٕ، اِنسان چھُ دَپان، نہ، یی آسہِ۔ نہ، نہ، ژٕ کر کٲم، ژٕ پَر۔ ژےٚ چھُے بَنُن ڈاکٹر، تَوا؟ سوالہ ترٛاوہے ژےٚ دوٚپمَے بہٕ۔ ڈیڈ، بہٕ کیٛاہ ڈاکٹر بَنہٕ؟ مےٚ آرٹس چھُ روٚٹمُت۔ 10 پالتو جانوروں کے نام بولو۔ Fridge, TV, washing machine, یی چھُنا؟ نو، پالتو جانورو گٔے یِم جنگلس منٛز یِم رچھان چھِ أسۍ۔ اچھا، تِم پالتو جانور تو۔ پالتو جانور، گۄڈٕنیُکُے چھُکھ ژٕ۔ یہِ چھےٚ چٲنی ہینڈ رایٹِنگ۔ بیٚیہِ کیٛاہ ژٕ وَنان، میٛٲنی ہسا ہینڈ رایٹِنگ، مگر اَکھ چیٖز خۄدایا زہر باد، یہِ نے وۄتھنٕے چھُ وَنان، ڈاکٹرن چھُ لیوٗکھمُت۔ آے، ڈاکٹر چھُس نا بہٕ۔ بہٕ ڈاکٹرٕے چھُس اَولَے۔ ژےٚ دوٚپُے مےٚ تَمے دۄہ، ییٚمہِ دۄہ بہٕ زاوُس ڈاکٹرس نِش، ڈاکٹرن کٔر نا مےٚ تھپھ۔ بَنیووُس بہٕ تَمے دۄہ ڈاکٹر۔ مگر ڈیڈ، روزدٲری سۭتۍ گوٚو دٮ۪ماغ تہِ خٲلی تہٕ میٛادٕ تہِ خٲلی۔ مےٚ ہٮ۪کہٕ ژےٚ بہٕ لٲیِتھ تہِ۔ روزدَرے چھُکھ، لٲز اوس نہٕ پَتہٕ لاوُن تہِ کِہیٖنۍ۔ مگر محنت، محنت کر یِہُس۔ محنت چھُس بہٕ کران، محنت کٔر مےٚ۔ مےٚ تھٲے رینج وینج تھٲے مےٚ وٕچھِتھ۔ محنت وٕچھ کیٛاہ چھُس بہٕ کران۔ رینج تہٕ کٲم کیٛاہ تَتہِ؟ رینجس چھَنہٕ تَتہِ کٲم، رینجس چھِ بدلہِ جایہِ کٲم مِستٔرۍ وانَس منٛز۔ مےٚ چھُ تھوٚومُت مِستٔرۍ صاحب وٕچھِتھ۔ تاوَن ہے پیوٚو، أمِس چھُ تھوٚومُت کار ژھٲنٛڈِتھ پانَس کیُتھ۔ بہتر تہٕ افضل چھُ یی، مےٚ چھُنہ اَصٕل ٹھیٖک یی، وۄنۍ رۄپیہِ دہ کماو۔ نو جانور گٔے، نو یوٗت آسہِ کینٛہہ بات کرے ڈٕکرٕ، کر یاد، کر یاد، کٲلۍ چھُے پیپر۔ تُل سا ڈیڈ، کینٛہہ چھُنہٕ پرواے چھُ۔ تو تاوَن پیوٚو یِتھِس، ییٚتہِ چھُنہٕ کینٛہہ یادٕے گژھان، بہٕ یاد کرٕ ہا کینٛہہ، اَتہِ گوٚژھ گژھُن ییٚتہِ میٛادٕ تہِ خٲلی تہٕ دٮ۪ماغ تہِ خٲلی۔ نو یہِ دٮ۪ماغس پیٚیا میٲنِس، وۄنۍ وَنہٕ ہا یہِ زہر ماز۔ پَے چھِ اَسہِ، مےٚ چھُ ایٚگزامٕے، مےٚ چھُ تیوٗت ٹٮ۪نشن، مےٚ چھُ باسان بہٕ تَرٕے نہٕ یُتھ ایٚگزامَس۔ ہے کَرٕ کیٛاہ؟ تاونَس لوٚگُس بہٕ مٲرۍ، بہٕ پَرہٕے نہٕ، بہٕ کَرٕ ہا، بہٕ چلاوٕ ہا آٹوٗ، اِلیکٹِرٛک آٹوٗ چلاوٕ ہا بہٕ۔ نو، یہِ کیٛاہ کَران أمِس لٔڑکی فون، ژےٚ کٔلۍ کیُتھ ایٚگزام چھُے؟ ہے، یہِ چھُ ہُہ لٔڑکی۔ نو، دۄہَے کوٚر ژےٚ یِمَن لٔڑکِیَن فون۔ نو، کھڑو کِتاب کَپٲرۍ چھےٚ تھٲومٕژ؟ ژٕ گژھکھ پاس ایٚگزامَس؟ بہٕ مول باغس پاس، اَتہِ چھِ چَنَل تَتہِ۔ نو، کِتھ پٲٹھۍ گژھکھ ژٕ پاس؟ نو، مےٚ تہِ تَر سَمٕجھ۔ یہِ چھِ چَنَل۔ یہِ چھا وٕچھُن کِتھ پٲٹھۍ گژھٕ بہٕ پاس؟ کِتھ پٲٹھۍ گژھکھ ژٕ پاس؟ ژٕ دار ژٕ ہلم یِکُن، دار ژٕ ہلم یِکُن۔ یوٗت کیٛاہ چھُے ژےٚ؟ ژٕ دار ہلم، بہٕ ہاوَے نا ژےٚ مےٚ کیٛاہ چھُ یوٗت۔ وٕچھ ژٕ مےٚ کیٛاہ چھُ۔ وٕچھ سا۔ نو، ؤسیا ترٛٹھ، نو، یہِ کیٛاہ؟ تو یہِ چھُ نقل۔ نو، أمۍ نقلا روٗز عقل دۄہَے۔ تو بہٕ ہا گوس 20 ؤرین یِتھَے پٲٹھۍ پاس۔ آسان کِہیٖنۍ، یِمَے پھٕٹجو زَر گوٚژھ پَنٕنۍ پٲٹھۍ پاس۔ بہٕ ہا گوس 20 ؤرین یِتھَے پٲٹھۍ پاس۔ وۄنۍ کیٛاہ کَرَکھ، یِہُس کَرَکھ، وۄنۍ گژھِ اَمہِ برونٛٹھ تہِ یِتھَے پٲٹھۍ پاس، نا؟ او۔ تاوَن کر یاد، کر یاد، مےٚ ایٚگزامَس منٛز آسہِ۔ او، یاد نہ چھُنہٕ کران مول آز۔ یاد چھا کران کانٛہہ؟ بہٕ گژھٕ تٔمِس بٲیِس کُن نظر، سُہ کیٛاہ چھُ پَران؟ او، تٔمِس سان یوٗس ٹاپر، فٔسٹ پوزیشن اَنہِ سُہ۔ تو کیٛاہ اَنہِ ٹاپر؟ ژٕ چھُنَے پاس، تٔمِس وٕچھ۔ مےٚ چھُ چَنل، ژٕ نَے تٔمِس چَنل وٕچھ۔ آ، چَنل چھے سَخی، چَنل وۄنۍ رَٹہِ نے خبر کُنہِ ساتہٕ، پَتہٕ دِنہِ 5 ؤرِیَن نوٹ۔ تو مول، ژےٚ کیٛاہ رووُے؟ بہٕ چھُسے چٲنۍ پٲٹھۍ۔ کر یاد۔ او، یادَس ہا چھُے مَزَے۔ خۄدایا، لُکھ چھِ منٛگان گُپن، گُرۍ، گاڑِ تہٕ زنان، مگر مےٚ کر تہٕ اردوٗوَس پاس ییٚمے ماہِ رمضانس۔ میانہِ رۄبا، لُکھ چھِ منٛگان fridge, washing machine, TV تہٕ ٹیکسی، مگر مےٚ کر تہٕ یتھ انگلشس پاس یتھ ماہِ رمضانس منٛز۔ میانہِ رۄبا، لُکھ چھِ منٛگان زنان، زیور، جایداد تہٕ ذُریات، مگر مےٚ کر تہٕ پاس یتھ ساینسس۔ میانہِ رۄبا، لُکھ چھِ منٛگان گاڑِ، زٔمیٖن، دولت، دھن، مگر مےٚ کر تہٕ پاس یتھ انگلشس کُنہِ تہِ پٲٹھۍ۔ آمیٖن کر آمیٖن۔ ژٕ چھُکھ بے عقل گوٚمُت۔ کیٛازِ؟ نو، قبلے ہور تہٕ یور کیٛاہ؟ اَدٕ مےٚ چھُ خۄداے چھُ، یہِ چھُ گژھان میانہِ رۄبا، مےٚ کر تہٕ پاس۔ کَتھ نو، ژٕ کیٛاہ منٛگان؟ مطلب خۄدایَس پاس کَرِ، نو ماہِ رمضانَس منٛز تٔمۍ کٕمَن کٕمَن چھُ دُعا کوٚرمُت، وۄنۍ کَرِ نا مےٚ غریٖبَس۔ ژےٚ کَتہِ گژھی دُعا قبوٗل؟ کیٛازِ؟ ییٚلہِ نہٕ یادٕے کوٚرُتھ۔ دوٚپ کران ہے چھُس یاد، کران ہے چھُس یاد، چھُس کران بہٕ غلبہٕ۔ وۄنۍ کوٗتاہ کرٕ اَمہِ کھۄتہٕ؟ تہٕ ژٕ وَن تہٕ مےٚ گۄڈٕ زٕ سوال کٔرۍ مےٚ دۄہَن دۄہَن یاد، تَمہِ کھۄتہٕ گژھِ ہا کینٛہہ؟ سوال۔ اورٕ چھِ پاس، وٕچھ بٲیِس کُن نظر، سُہ کیٛاہ چھُے پَران؟ تہٕ سُہ ہا تھوٚومُت سامان۔ سُہ ہا چھُن سامان تھوٚومُت، نہ، مےٚ چھِنا پَتہ تٔمۍ سٕنٛز۔ تٔمۍ نَے زٕہٕنۍ پوٚر، وۄنۍ کَتہِ پَرِ ہا آز؟ وۄنۍ بارٕ زٕ کٔرۍزیو، بارٕ زٕ کٔرۍزیو کٲم۔ یِکوَٹَے بِہزیو اَکھ أکِس ہٲیزیو تَتہِ۔ اَدٕ تَتہِ گژھِ نا تِم تھاوٕنۍ۔ بیٚیہِ ہایو سُہ مےٚ تو، تِم چھَنہٕ کَتھَے۔ بہٕ کَرٕ تٔمِس آلو۔ بہٕ دَپان کُنہِ پٮ۪ٹھ ہے یِہوٚے پیٚیہِ ہا پَتھر تہٕ بٕے کھسہٕ ہا ہیوٚر۔ تٔمِس کَرٕ بہٕ آلو۔ او گوٚبرا، جان مَرٕد، أمِس وَنہٕ بہٕ أمِس ہٲیزِ تَتہِ۔ وَنُن ٹوٹھا ہو۔ تُہۍ کٔرۍزیو بارِزِ کٲم، أکسٕے جایہِ بِہِتھ چھُو نا ایٚگزامَس منٛز۔ اَوَے۔ اَکھ أکِس ہٲیزیو نا، اورٕ یورٕ گژھِ أکِس ہاوُن، تَمہِ سۭتۍ گٔژھِو پاس۔ دَپ بہٕ کَتہِ ہاوٕ سَے؟ نہ، کیٛازِ ہاوہَس نہٕ؟ دوٚپ، أمِس گوٚژھ ہا پانہٕ وَسُن، یہِ ہایا مےٚ۔ ییٚلہِ نہٕ پانہٕ چھُس وۄتھنٕے، یہِ دَپہِ، اَوا، بہٕ ہاوَس مگر۔ نیر، نیر، بہٕ چھُس غریٖبَن دِوان یِتھ پٲٹھۍ رمضانَس منٛز سیوٚد تہٕ بہٕ ہاوَس پَتہٕ۔ آ، ہاے، اَکھ أکِس ہَتو ہاوُن۔ سُہ اَکھ ہاے مےٚ یہِ۔ أمِس ہے پانہٕ وۄتھان چھُنہٕ۔ سُہ گوٚژھ وۄتھان والُن آسُن، أمِس چھُنہٕ پَیی، پَتہٕ کیٛاہ چھُ یہِ کرُن۔ یہِ کیٛاہ ہاے مےٚ؟ أمِس چھُ گۄڈٕ پانہٕ کرنَس ضروٗرت۔ تہٕ بہٕ ہا کرٕ نہٕ خۄداے سٕنٛدِ طرفہٕ پانَے کینٛہہ، تہٕ یہِ وَنان مے۔ آز چھُ ماہِ رمضانَس منٛز۔ وۄنۍ یہِ نوٹ یوت نَژٮ۪کھ۔ اَسہِ چھُ پَرُن ایٚگزام پیپر ییٚلہِ واتہِ نا برونٛٹھ، اَسہِ چھُ پَرُن رَبِّ زِدنی عِلما۔ بہٕ ہاوَے پانَے کیٛاہ لیکھٕ بہٕ قرآن۔ بہٕ ہاوٕ پیپر۔ تُلہٕ یہِ کَرٮ۪کھ تہِ کَرٮ۪کھ، مگر پیپر گژھِ ٹھیٖک، اَتھ پَتہٕ کِنۍ روزِ نہٕ۔ تُل، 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 تھاو ژٕ خۄدایَس پٮ۪ٹھ بھروسہٕ۔